پننہِ ذاتہِ نٮ۪بر اگر أسۍ خانٛدر کرو، یتھ أسۍ کٲشرٮ۪ن لفظن منٛز ونان چھِ کرٛام، آیا أسۍ ہٮ۪کوٕ پننہِ ذاتہِ نٮ۪بر خانٛدر کٔرِتھ کِنہٕ کِہیٖنۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثرن چھِ کینٛہہ دوستان وۄنۍ سوزان کہِ یِتھ کٔنۍ ٲس باقٕے مُصیٖبت اسہِ سٲنِس کشمیٖرس منٛز ننیمٕتۍ ٲسۍ، یِتھے کٔنۍ چھُ وۄنۍ بیٛاکھ اکھ مُصیٖبتہ ننیومُت کہِ أسۍ نسا ہٮ۪کو نہٕ پننہِ زٲژ نٮ۪بر کٲنٛسے سۭتۍ خانٛدر کٔرِتھ۔ اسہِ اگر مثلاً میٖرس اگر خانٛدر چھُ کرُن، أمِس گژھِ اورٕ ضروٗری میٖر آسُن۔ ڈارس اگر خانٛدر چھُ کرُن، أمِس گژھِ اورٕ ضروٗری ڈار آسُن یا باقٕے باقٕے چیٖز۔ گۄڈٕنٮ۪تھ اگر أسۍ نظر کرو، اسلامس منٛز چھُنہٕ کُنہِ تہِ جایہِ اسہِ یہِ لیکھِتھ کہِ اسہِ چھُ گۄڈٕ پنٕنۍ ذات وٕچھِنۍ تہٕ بیٚیہِ کِس سٕنٛز ذات وٕچھِنۍ، تَمہِ پتہٕ کرو أسۍ خانٛدر۔ بلکہِ اسلامن یِم کینٛہہ شرط ؤنۍمٕتۍ چھِ، جیسے ایمان وٕچھُن، عفت و پاک دامنی وٕچھِنۍ یا شرعی رضامندی وٕچھِنۍ، یِم چھِ شرط خانٛدرس، نہ کہِ پنٕنۍ یہِ ذات وٕچھِنۍ۔ یا یِتھے کٔنۍ کرو عرض کہِ اسلامس منٛز تہٕ بالخصوص شیعان امیر المؤمنین علیہ السلامن خٲطرٕ اکھ کوٗر تہٕ اکھ لڑکہٕ گژھِ پانہٕ ؤنۍ ہم کفو آسٕنۍ۔ یہِ ہم کفو مُراد چھُنہٕ یہِ کینٛہہ، اگر میٖر آسہِ، میٖرس گژھِ میٖرٕے آسُن، ڈارس گژھِ ڈارٕے آسُن، فلٲنِس گژھِ فلٲنی آسُن، نہ۔ بلکہِ ہم کفو آسنس نِش مُراد چھُ کہِ یِم گژھن ایٖمانس منٛز تہٕ تقواہس منٛز برابر آسٕنۍ۔ یہِ چھُ اَسہِ خٲطرٕ مُصیٖبت، یِتھ کٔنٮ۪تھ اَسہِ باقٕے فضوٗل چیٖز، اِسراف وغیرہ خانٛدرن پننٮ۪ن منٛز ژون، یِتھے کٔنۍ ژون یہِ اکھ چیٖز تہِ۔ یہِ مُصیٖبت بنے وجہ کہِ یِم اصل شرط اتھ خانٛدرس چھِ آسان، تِم چھِ أسۍ مٔشتٕے۔